Welcome back, welcome back. نہ دٮ۪دِ، ژٕ ٲسٕکھ مالہِ ہُنٛد گٔمٕژ وَنَے۔ اَہنہِ، یوٗت کیٛاہ اوسُے ژےٚ تَتہِ مالہِ؟ سال وال مَے اوس۔ نَے ژٕ نَے لۄکچارَس منٛز ٲسٕکھ مالہِ ہُنٛد گژھان، وۄنۍ گٔیکھا بُجرَس منٛز بیٚیہِ تہِ وَننہٕ بغٲرٕے۔ ہتو، یہِ کتھ چھُکھ مےٚ ونان؟ مومِن تیل وڑیا یِمن أمِس پننہِ ماجہِ، ییٚمہِ مچھِ دوا چھوٚک پننِس کمرس تہٕ میٲنِس کمرس کرناین ٲلۍ۔ زانہِ میون پان، زانہِ میون پان، بیٚیہِ زانہِ سون کِچن۔ وۄنۍ باسیوم بہتر بہٕ گژھٕ مالنہِ تُکنُے دِمہٕ راتھا۔ وۄنۍ دِژٕم راتھ تُکُن، غلط کوٚرمو کینٛہہ، وۄنۍ چھُو آمٕتۍ پھٹنس اکہِ دۄہ ہٕنٛز کامہِ سۭتۍ۔ تہِ دٔدِ، ژےٚ کھٔژٕے شرارت، ژےٚ کھٔژٕے پٔزی شرارت، ژٕ چھکھ کٔمیٖن، تۄہہِ گوٚو یا یتھ ہاٹس دم۔ نہ، مےٚ پھیوٗر چون، مےٚ دوٚپ مٲلِس راتس منٛزٕے مےٚ نہِ دٮ۪دِ پننہِ نِش۔ تٔمۍ دوٚپ وۄنۍ نِمتھ پگاہ صحیح، پگہٕے مےٚ باسان واپس۔ تۄہہِ گوٚو یہِ اتھ ہاٹس دم، گوٚو یہِ اتھ ہاٹس دم۔ نہ، مےٚ چون تیوٗت پھیران اوس۔ تہٕ مگر ژٕ ہاے درٛایکھ لالچی، ژٕ ہاے درٛایکھ لالچی۔ تہٕ مےٚ نَے اوس سالُک پریشٲنی، مےٚ ٲس چٲنۍ پریشٲنی، مےٚ دوٚپ ژےٚ ما گژھی کینٛہہ۔ ادٕ کیٛاہ، باسان ہے چھُم بس تہٕ مومِن تیل وَلے چانہِ ماجہِ نہٕ پریشٲنی، چٲنِس مٲلِس نہٕ، یُس مےٚ پننہِ ڈَمبیُک۔ تہٕ ژےٚ کتھ گٔیی پریشٲنی؟ میٲنۍ دیدے گٔے تہٕ گٔے کوٚت؟ نو، بہٕ کوٚت گژھٕ ہا؟ مےٚ چھُ زیادٕ کھۄتہٕ زیادٕ ووٹ پننٮ۪ن یِمن باین نِش۔ بیٚیہِ کوٚت گژھٕ ہا؟ بیٚیہِ کوٚت گژھٕ ہا؟ ہے دٮ۪دِ، ژےٚ ییٚتہِ وننہٕ بغٲرٕے گٔیکھ، تہٕ اَسہِ کَتہِ ٲس وۄنۍ پَے ژٕ گٔیکھ مالیُن، تہٕ اورٕ چھُنہ ہُتہِ تیٚنٛدٕ بہٕ پھیران۔ اگر نِیایکھ تیٚنٛدٕ وَن، تہٕ پَتہٕ کیٛاہ کَرہاو أسۍ؟ ہوٚتہِ چھُ مےٚ زُو ژیٚیہِ پٮ۪ٹھ۔ ژےٚ کَتہِ چھی پَرٕ روزان مےٚ وَرٲے؟ دَپہِ اِنسان، ژےٚ چھی زُوٕے مے منٛز۔ ہَتو، ژےٚ تیل وَڑیا، تیل وَڑیا، ییٚتہِ چٲنۍ موج آسان ڈیلی دَپان، أمِس چھُ دٮ۪دِ ہُنٛد پھیران۔ یہِ ما چھَس پَے، أمِس چھُ آیِس کرٛیٖمَن ہُنٛد أنٛدرٕ چرچہِ، تِمَنٕے ہُنٛد چھُس آسان پھیران۔ جوٗسُک آسان پھیران، ڈِوُک۔ تو میون کَتھ چھُ پھیران؟ میون کَتھ چھُ، تٔتھۍ چھِکھ دَپان، مےٚ چھِ چیٚیہِ پٮ۪ٹھ زُو، چیٚیہِ پٮ۪ٹھ چھُم زُو۔ تہٕ دٮ۪دِ، دٮ۪دِ، مےٚ باسان، ژےٚ چھُے أمۍ تاپَن دٮ۪ماغٕے کوٚرمُت خراب۔ اہن، تِمو مالیو چھُے نہٕ ژےٚ راتَس کِہیٖنۍ دیُتمُت، مےٚ باسان، کِہیٖنۍ چھُے نہٕ دیُتمُت۔ ہوٚتھ چھے چیٚیَکھ یورٕ سوٗزمٕژ۔ تہٕ وۄنۍ کیٛاہ، بہٕ ہاے اَنہٕ ژےٚ پنٛنٮ۪ن پونٛسَن یہِ ڈِو بوتل، بیٚیہِ اَنَے یہِ آیِس کرٛیٖم۔ تہٕ مہٕ ہےٚ ژٕ پریشٲنی، بہٕ ہاے ہاوَے ژےٚ، بہٕ کیٛاہ چھسے ژےٚ وَنان۔ تہٕ مےٚ باسان، ژٕ چھَکھ یِم شُرۍ کَتھٕ کَران، شُرۍ کَتھ ہا چھَکھ کَران، شُرۍ کَتھ۔ اہن، خطا کیٛاہ چھی؟ تو یے ووت وقت توٚتُے، آز ہے چھِ بٕڈنٕے ونان، بابرا، تُہۍ چھِو شُرۍ کتھ کران۔ ژٕ چھُکھ بوٚڑ، اہن، ژٕ چھُکھ بوٚڑ، ژٕ چھُکھ نہ میانہِ ڈمبیُک کہِ ڈمبیُک، میٲنِس نیٚچوۍ سُنٛد نیٚچوٗ۔ کتھ کیٛاہ چھے آمژٕ؟ بہٕ اَنے پننہِ چٮ۪ن ڈِو بوتلہِ، بیٚیہِ اَنے سبس تہٕ بیٚیہِ اَنے آیِس کرٛیٖم۔ تِم کتہِ اَنکھ؟ تِم کتہِ اَنکھ؟ تِم تہِ درٛاے میانے چند، تِم تہِ درٛاے میٲنِس نیٚچوۍ سٕنٛدۍ چند۔ پننہِ چند کیٛاہ انہِ ہس؟ تہٕ گژھ دفعہ ییٚتٮ۪ن میانہِ ژور ڈِو بوتلہٕ أمۍ باے، بہٕ چَم تِمے۔ بہٕ نا دِمو کترٕ، مےٚ اَن تِم سُہ دوا ہو، مَچھِ دوا فِکرِ تارہو فِکرِ پننِس کمرس چھکہو۔ تُہنٛدِس کمرس منٛز گژھِ نہٕ مَچھِ ہمبار گژھُن جمع۔ سمجھ تارہو تہٕ بیٚیہِ گازٕ کٔہۍ چھُ۔ معشوق راجہِ، ونٛدسٕے منٛز ونے مےٚ فین زٕ ژور تھاوتو علاوٕ أنِتھ، لگیو زٕ زٕ ہَو لاگو یِمن کمرن۔ یِہُتو کرِ گرم تیُتھ، فِکرے ناو ترِ انسانس، آسہِ أنٛدری ؤس وَس پھٹان، سمجھی ناو ترِ۔ یہِ چھُکھ نہ وٕچھان ہمساین تۄہہِ ما چھُ کینٛہہ بلاے لٲجمٕژ منٛز اتھ جایہِ، تتہِ چھُ سُہ ٹھنڈی، سۄ ٹھنڈی زن چھُ راتو رات آب آسان وسان۔ فِکرے نہٕ چھُ تران تِہنٛدِ، یہِ کتہِ چھِ یِوان یہِ ٹھنڈی۔ وٕچھ تہٕ سانہِ تہِ چھُ گرمہٕ قہران، بہٕ نہ چھُس فینس تل تہِ دَران۔ وۄنۍ وَن تہٕ کینٛہہ سِکیٖما کرتو یتھ جایہِ، یُتھو یتھ آرام ہیوٗ، یتھ باسہِ راتھ دۄہ آسان ہِشارے۔ اہن، ضروٗری چھُ یہِ پَپ شۄنٛگُن، ضروٗری چھُ یہِ شۄنٛگُن۔ وارٕ کارے فین چھُ چٲنِس کمرس تہِ لٲگِتھ، پرٛٮ۪تھ کُنہِ کمرس چھُ فین لٲگِتھ۔ ژور ژور لاگہِ ہاکھ، ژور ژور بجلی بتٮ۪ن ہٕنٛدۍ پٲٹھۍ تھٲیکھو فین، تی چھُے شاید غرض۔ نو، تمہِ دۄہ ٲسٕکھ ونان اکھ فین تہِ گوٚو زیادٕ، یہِ پیوٚو درٛوگ تہٕ وٕنکٮ۪ن گوٚوُے گرم تہٕ وۄنۍ چھُکھ دپان زٕ زٕ لاگہٕ ہاو۔ کٕہٕنۍ ہُہ چھے نہٕ تۄہہِ بڑن پتہٕ آسان کانٛہہ حسابہ کتابہ، یادٕے چھُنہٕ روزان اسہِ کۄس کتھ ونے تہٕ وۄنۍ کۄس کتھ چھِ کران۔ اہن، وۄتھیام نہ واپس، وۄتھیام نہ واپس، نو پتے چھِ سٲری شُرۍ کران یی۔ اہن، وۄنۍ گٔیایم غلطی، بہٕ اوسُس بُزرگ، مےٚ ٲسا پاے؟ پاے ٲس مو تو، مےٚ چھُ وسواس پڑان، مےٚ چھُ کتھ کھسان زورٕ پہن، زن ونہٕ ہا یورٕ کینٛہہ، اورٕ چھُ دۄن دۄن پھلٮ۪ن گۄڈٕ گژھان ؤتھِتھ۔ مےٚ چھُ گرمہٕ سۭتۍ وسواس پھٹان أنٛدرٕ، مےٚ نہ چھِ کتھٕے بنان کرٕنۍ۔ وۄنۍ کرتو کٲم، یتھ کرتو کینٛہہ، وۄنۍ مو لاگ وٕنکٮ۪ن لڑٲے، مےٚ نا نیری آز راتھ۔ اگر نہٕ زٕ فین مےٚ آسہِ نہٕ لٲگِتھ، نہ بہٕ ختم گوٚوُس، مےٚ چھُ وسواس پھٹان أنٛدرٕ، زن مےٚ سرٛان چھُ کوٚرمُت۔ اہن پاپو، ییٚلہِ یوٗت چھُے کرکھ نا میانہِ کمرُک ہُہ فین نٮ۪بر لاگکھ پننِسٕے، ییٚلہِ یوٗتاہ چھُے باسان، نو کرٕ کیٛاہ؟ وٕنکٮ۪ن نے پونٛسے چھِ اتھس منٛز، تَمہِ دۄہ ٲسۍ پونٛسہٕ، لوگُتھ تَمہِ دۄہ نہَن کَل نہَن کَل، وٕنکٮ۪ن چھِنہٕ وۄنۍ رۄپیہِ 10۔ وۄنۍ کَتہِ بیٚہَم زٕ زٕ فین، ترٛےٚ ترٛےٚ فین لاگنہِ أکِس کَمرَس؟ نو کَر وۄنۍ 20، 21، اگر نہٕ اَندِ تہٕ نہِ میٛانہِ کَمرُک فین کٔڑِتھ، اَنُن کانٛہہ لاگَن وول، وۄنۍ اَنہٕ نا سُہ تہِ بٕے، سُہ تہِ اَنہٕ نا بٕے۔ مگر معشوق راج، یِمن ادوار ٲسِم نہٕ چٲنۍ پَے، ژٕ ہایکھ یُتھ بُتھ اَکہِ وقتہٕ۔ بے ذاتی گوٚو ژےٚ أمِس زنانہِ اننہٕ پٮ۪ٹھ، تتہِ پٮ۪ٹھ گوٚو ژےٚ دٮ۪ماغسٕے کینٛہہ تام اثر، ژےٚ روٗد نہٕ مول ماجہِ ہُنٛد احساسا وحساسا کِہیٖنۍ۔ نو ژٕ چھُکھ دپان سُہ تہِ نہ لاگن وول، فین لاگن وول تہِ وۄنۍ بٕے۔ نو تیٚلہِ کُس؟ ییٚلہِ نہٕ ژٕ تہٕ تیٚلہِ کُس؟ تیٚلہِ کُس؟ نیٚچوٗ چھُ لاگان یِمنٕے کامٮ۪ن۔ ژٕ چھُکھ بٔڑسٕے ونان ہا یہِ کتھ بہٕ، یہِ چھُکھ ونان اورٕ ژٕ۔